تۄہہِ سمجھ یِوان؟ پننہِ ایٖمان کھۄتہٕ چھُنہٕ بیٚیہِ کانٛہہ چیٖز قۭمتی۔ ڈگری ٲسۍتن، کیریَر ٲسۍتن أکِس اِنسان سُنٛد، بِزنِس ٲسۍتن، یہِ موبایل ٲسۍتن، کانٛہہ تہِ چیٖز ٲسۍتن، ایٖمان کھۄتہٕ چھُنہٕ کانٛہہ چیٖز بوٚڑ کِہیٖنۍ۔ کانٛہہ نفر چھُ وَنان، "بہٕ کیٛاہ کَرٕ؟ بہٕ حظ چھُس موبایلہٕ ذٔریعہٕ گۄنہَن منٛز گژھان۔" ژھٕن پھٕٹرٲوِتھ، ژھٕن کٕنِتھ موبایل، ژےٚ کَتہِ چھُے تھاوُن موبایل؟ گٔژھِنۍ 10,000 رۄپیہِ نۄقصان ژےٚ رٮ۪تَس، گٔژھِنۍ، ژےٚ چھُے پَنُن ایٖمان بَچاوُن۔ نَتہٕ چھُ، ییٚلہِ اَسہِ پٔزی پٲٹھۍ یقیٖن آسہِ۔ محلَس منٛز چھِ آسان کیٛاہ؟ اکثر لوٗکھ چھِ مَران 60-60 وُہٕرۍ، مثال کے طور پر، کُنہِ محلَس منٛز۔ کانٛہہ چھُ روزان 90 وُہُر۔ لُکھ کھٮ۪وان دھوکہٕ أمِس 90 وُہٕرۍ سٕنٛدِ ذٔریعہٕ، وَنان، "بہٕ تہِ روزٕ کوٗتاہ وُہُر؟ ہُم 60 وُہٕرۍ ییٖتیٛاہ موٗدۍ، ژٕ کیٛازِ چھُکھ نہٕ وَنان بہٕ مَرٕ 60؟" تۄہہِ سمجھ یِوان؟ گوٚو تی چھُ وَنان، یہِ چھُ اصلی عربی شاعر اکھ، کہِ کانٛہہ نفر ہسا چھُ بُزرگ مران اور اکثر چھِ مران کیٛاہ؟ نوجوان، لیکن ہُم چھِ کھٮ۪وان دھوکہٕ کمو سۭتۍ؟ ہُمِس بُزرگہٕ سٕنٛدِ، "ہے، ہُہ اوس 120 ؤری، بہٕ تہِ آسہٕ 120 ؤری۔" نہ، ژےٚ کَتہِ چھِ پَتہ؟ اس لیے أکِس اِنسانَس کیٛاہ چھِ؟ پہل کَرٕنۍ۔ اہمیت ییٚمِچ کہِ توبَس منٛز گژھِ جلدی کَرُن اکھ اِنسان۔ وٕچھِو، یہِ شخص چھُ، یہِ آو أمِس سوال کرنہٕ خٲطرٕ، "ہے، مےٚ حظ گٔے یِتھ پٲٹھۍ غلطی۔" تٔمۍ ووٚنُس، "ژٕ گژھ سا فلٲنۍ شہرس منٛز۔" أمِس کوٗتاہ کال گٔژھِتھ آو موت؟ اَمے ساتہٕ، یعنی یہِ ووت نٮ۪صفَس تہٕ موٗد۔ گوٚو، اِنسانَس ہیٚکہِ نا کُنہِ تہِ وِزِ موت یِتھ۔ اگر نہٕ أمۍ سوال کریو اَتھ وقتَس پٮ۪ٹھ کِہیٖنۍ، گٔیو نا یہِ توبہٕ روٚستُے؟ گوٚو، یہِ چھُ اَتہِ تران فِکرِ کہِ جلدی چھِ کَرٕنۍ توبَس منٛز۔ یہِ چھُنہٕ، اَتھ چھَنہٕ دیر لگاوٕنۍ، پَتہٕ وَنہِ بہٕ گژھٕ بُزرگ پوٚتُس۔ تۄہہِ چھُ پَتہ، یہِ ووٚن مےٚ اَمہِ برونٛٹھ تہِ، محلَس منٛز چھِ آسان کیٛاہ؟ اکثر لوٗکھ چھِ مَران 60-60 وُہٕرۍ، مثال کے طور پر، کُنہِ محلَس منٛز۔ کانٛہہ چھُ روزان 90 وُہُر۔ لُکھ کھٮ۪وان دھوکہٕ أمِس 90 وُہٕرۍ سٕنٛدِ ذٔریعہٕ، وَنان، "بہٕ تہِ روزٕ کوٗتاہ وُہُر؟ ہُم 60 وُہٕرۍ ییٖتیٛاہ موٗدۍ، ژٕ کیٛازِ چھُکھ نہٕ وَنان بہٕ مَرٕ 60؟" تۄہہِ سمجھ یِوان؟ گوٚو تی چھُ وَنان، یہِ چھُ اصلی عربی شاعر اکھ، کہِ کانٛہہ نفر ہسا چھُ بُزرگ مران اور اکثر چھِ مران کیٛاہ؟ نوجوان، لیکن ہُم چھِ کھٮ۪وان دھوکہٕ کمو سۭتۍ؟ ہُمِس بُزرگہٕ سٕنٛدِ، "ہے، ہُہ اوس 120 ؤری، بہٕ تہِ آسہٕ 120 ؤری۔" نہ، ژےٚ کَتہِ چھِ پَتہ؟ اس لیے أکِس اِنسانَس کیٛاہ چھِ؟ پہل کَرٕنۍ۔ وۄنۍ وٕچھِو تُہۍ، سٲنۍ موبایل چھِنہ، تۄہہِ منٛز کُس، یعنی بہٕ کَتہِ کَرٕ بہٕ تۄہہِ چیلنج، تۄہہِ منٛز ؤتھۍ تَن پوٚتُس پٔزی پٲٹھۍ، اَسہِ گژھِ پَتہٕ ٹایم تٔتھۍ سۭتۍ۔ یعنی اگر بہٕ وَنہٕ نا تۄہہِ منٛز، ہے، پٔکِو سا یوٗٹیوٗب ہسا کھُلاوو، مطلب بہٕ تہِ کھُلاوٕ یَتھ پٮ۪ٹھ یوٗٹیوٗب، تُہۍ تہِ کھُلٲیِو سٲری یوٗٹیوٗب۔ پَنُن پَنُن حظ یوٗٹیوٗب ایپ چھِنہ آسان، پَتہٕ تھاوو أسۍ ییٚتٮ۪ن، أسۍ وٕچھو کٔمِس کیٛاہ یی اَتٮ۪ن سجیشنز۔ سجیشنز چھِ تی یِوان، یی اَمہِ برونٛٹھ وٕچھان اوس۔ آو سمجھ؟ چھِنہ گژھان؟ بہٕ چھُس أتھی تَرِ فِکرِ، کٕہٕنۍ وارِ نہٕ۔ یِم کَرَن ہِسٹرٛی اَمے ساتہٕ کٕلیر، ہا؟ توتہِ تَرِ تھوڑا بہت فِکرِ۔ تۄہہِ چھِ سمجھ یِوان؟ بہٕ چھُس تَوَے چھُ، وۄنۍ توٚر نا اَسہِ فِکرِ کہِ توبہٕ چھُ کَرُن، اَتھ منٛز چھِ پہل کَرٕنۍ، وٕنکٮ۪سٕے چھُ کَرُن۔ کیٛازِ أمِس چھُ پَتہٕ شیطان یِوان، وَلہٕ وۄنۍ چھُ سہلٕے۔ وٕنکٮ۪سٕے اگر کٲنٛسہِ غلطی کانٛہہ گژھان چھِ، حرام کٲری منٛز چھُ کانٛہہ، ہاں، اَتھ گیملِنٛگ منٛز چھُ کانٛہہ، چھُنہ، اَتہِ چھُ دروازٕ بنٛد کٔرِتھ، یہِ کیٛاہ ژھٕنان گیملِنٛگ آسان گِنٛدان، أمِس چھُ آسان لَچھِ ووٚدُے رۄپیہِ اَتھ منٛز کوٚرمُت ضایع۔ اور یِتھَے پٲٹھۍ کورِ لٔڑکہٕ اَکھ أکِس سۭتۍ یِم حرام کٲری ہِنٛدِس رِلیشَن شِپَس منٛز آسان، فِلمہٕ آسان وٕچھان، ڈرٛاما وٕچھان، وٕنکٮ۪سٕے چھُ کَرُن أکِس اِنسانَس مُصمم اِرادٕ کہِ مےٚ ہسا چھُ یہِ سورُے ترٛاوُن، پہل کَرٕنۍ۔ کیٛازِ اگر أمِس موت آو أتھۍ پٮ۪ٹھ، پَتہٕ کیٛاہ جواب دِیہِ یہِ اللہ تعالیٰ ہَس؟ یا تہِ چھُ یہِ وَنان، رۄب نہ سا چھُیی نہٕ۔ یا تہِ چھُ کیٛاہ وَنان یہِ؟ رۄب چھُیی نہٕ، ٲخرت چھُیی نہٕ، تیٚلہِ گُزٲرِتن چاروٲیی سٕنٛدۍ پٲٹھۍ زندگی۔ لیکن ییٚلہِ اَسہِ ایٖمان چھُ کہِ آخرت چھُ، رۄبَس برونٛٹھ کَنہِ چھُ جواب دِہی، رۄب پرٛژھِ کہِ وَن سا، ژےٚ کَتھ منٛز کوٚرُتھ یہِ پَنُن وقت ضایع، عمر کَتھ منٛز کٔرٕتھ ضایع، تیٚلہِ چھُ أکِس اِنسانَس پَنُن پان سُدھارُن۔ اَتھ منٛز چھِ پہل کَرٕنۍ۔ تۄہہِ سمجھ یِوان؟ پننہِ ایٖمانہٕ کھۄتہٕ چھُنہٕ بیٚیہِ کانٛہہ چیٖز قۭمتی۔ ڈگری ٲسۍتن، کیریَر ٲسۍتن أکِس اِنسان سُنٛد، بِزنِس ٲسۍتن، یہِ موبایل ٲسۍتن، کانٛہہ تہِ چیٖز ٲسۍتن، ایٖمانہٕ کھۄتہٕ چھُنہٕ کانٛہہ چیٖز بوٚڑ کِہیٖنۍ۔ کانٛہہ نفر چھُ وَنان، "بہٕ کیٛاہ کَرٕ؟ بہٕ حظ چھُس موبایلہٕ ذٔریعہٕ گۄنہَن منٛز گژھان۔" ژھٕن پھٕٹرٲوِتھ، ژھٕن کٕنِتھ موبایل، ژےٚ کَتہِ چھُے تھاوُن موبایل؟ گٔژھِنۍ 10,000 رۄپیہِ نۄقصان ژےٚ رٮ۪تَس، گٔژھِنۍ، ژےٚ چھُے پَنُن ایٖمان بَچاوُن۔ نَتہٕ چھُ، ییٚلہِ اَسہِ پٔزی پٲٹھۍ یقیٖن آسہِ۔ ییٚلہِ اَسہِ پٔزی پٲٹھۍ یقیٖن آسہِ کہِ رۄبَس برونٛٹھ کَنہِ چھُ جواب دیُن۔ گوٚو غرض چھُ کہِ یعنی اہمیت ییٚمِچ کہِ توبَس منٛز گژھِ پہل کَرٕنۍ۔ کیٛازِ؟ جلدی کَرٕنۍ۔ کیٛازِ یہِ شخص وٕچھ اَسہِ، یہِ موٗد، أمِس لٔج نہٕ تٲرٕے پوٚتُس۔ اَسہِ کیٛاہ پَتہ چھِ کہِ أکِس اِنسانَس کَر یی موت۔ اللہ تعالیٰ دِیِن اَسہِ توبہٕ کَرنُک توفیٖق اور بیٚیہِ سانٮ۪ن عُمرَن منٛز کٔرِن اللہ تعالیٰ برکت عطا۔ اَسہِ دِیِن، یعنی اَسہِ کٔرِن خاتمہٕ ایٖمانَس پٮ۪ٹھ اللہ تعالیٰ۔ آمیٖن یا رب العالمین۔